اَتھٕ یِتھَے پٲٹھۍ بۄن تھاوٕنۍ قبوٗل۔ پٔرِو صلوات۔ ییٚلہِ کانٛہہ تہِ دُعا منٛگان آسہِ، یہِ تھزر، یہِ کٲگی کٲگی کھٲنٛکھ گژھِ ترٛاوٕنۍ۔ سٲری اگر مانن، بہٕ چھُس نہٕ یہِ کھٲنٛکھ وٲنٛکھ مانان کینٛہہ۔ دُعا چھُ طریٖقہٕ، اَتھ چھُ ادب۔ یُتھ اَتھٕ تھوٚد وۄتھِ، سُہ چھُ ہیٚرِ تہِ۔ یِتھ پٲٹھۍ کَرُن یہِ، یِم گٔے بدلن جایَن۔ سُہ لۄکُٹ مٲنۍتن، بوٚڑ مٲنۍتن، کانٛہہ تہِ مٲنۍتن۔ یہِ ادب چھُ تورے تِمن، یِہِنٛدِ باپتھ أسۍ دُعا چھِ کران۔ اگر تِمن شُر تہِ وَنہِ، خۄدا دِیٖنو کامیٲبی، تِم چھِ تِمن بوسہٕ کران، کیٛازِ تِمن چھِ پتہ دُعاہٕچ اہمیت چھےٚ کیٛاہ۔ یِتھَے پٲٹھۍ ییٚلہِ کرُن آسہِ، اَمہِ وِزِ گژھِ تۭر وۭر، مےٚ کیٛاہ چھےٚ کانٛگٕر تَپٕنۍ؟ اَمہِ وِزِ گژھِ اَتھٕ کَڑُن نٮ۪بر، خۄدایَس گژھِ منٛگُن۔ کانٛہہ نَتہٕ کانٛہہ ژیوٗہ چھُ آسان سُہ، ییٚمہِ ساتہٕ پروردگارِ عالم چھُ کران۔ وۄنۍ کَتہِ چھِ أسۍ تِتھۍ اولوالعزم چھِنہٕ، نیک صفات چھِنہٕ، نیکوکارو منٛز چھِنہٕ، تِتھۍ اعمال تہِ چھِنہٕ کینٛہہ۔ اگر ٹھیٖک تہِ آسو، پٔتۍ کِنۍ آسو تی کران، ییٚلہِ پَتہٕ اِسلام وَنان آسہِ، تہٕ بظٲہِر ٲسۍ تن تھٔدۍ ناو، مگر دُعا چھُ آسان۔ اگر اِنسان گۄناہ گار آسہِ، وَنوس خۄدایَس سانٮ۪ن گۄناہَن کر گُزران، سُہ چھُنہٕ دٲر دِوان گۄناہ بخشنَس۔ یورٕ آسہِ نہٕ کانٛہہ سبیٖل آسہِ نہٕ، صوٗرت آسہِ نہٕ، کانٛہہ چیٖز آسہِ نہٕ۔ ییٚلہِ اَتھٕ تُلو، پروردگارِ عالم چھُ یہِ دُعا کران۔ اللہ تعالیٰ کٔرۍتن تُہنٛز یہِ مرثی پرنہِ قبوٗل۔ آمین۔ تُہنٛدٮ۪ن امواتن اسلافن کٔرِن رحمت و مغفرت۔ آمین۔ یِم آز تام ییٚتہِ گُزرے بُزرگوار، یِم مےٚ چھِ لال صٲبنہِ وقتہٕ، حُسلالنہِ وقتہٕ یا مٲلۍ سٕنٛدِ وقتہٕ ییٚلہِ یِوان یور ٲسۍ، یِم بُزرگوار ٲسۍ، دٲرٮ۪ن منٛز ٲسۍ بیٚہوان، کمہِ انمان ٲسۍ امام حسینن یہِ دٲرِتھ سجاوان، درٛاے یہِ دُنیا ترٛٲوِتھ۔ خۄدا کٔرِنکھ غریٖقِ بحرِ رحمت۔ آمین۔ ییٚمِس بُزرگوارس از وہرٕ وٲر چھِ، اللہ تعالیٰ کٔرِن أمِس با غلامانِ سید شہداء محشوٗر۔ امام موسیٰ کاظمین خالق شفیع ایرانس کٔرِن فتح نصرت عطا۔ آمین۔ سٲنِس ٹٲٹھِس شفیق رہبر معظم آیت اللہ خامنہ ای حفظہ اللہ، آیت اللہ سیستانی و دیگر مراجع عظامن، تِمن تھٲیِن مؤید و منصور۔ آمین۔ قدمس قدمس کٔرِن اسلامس فتح نصرت عطا۔ آمین۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ خدایا، یِمو خیال سروری ترٛوو از سر، یِمو خیال سروری بارِ عجزس سردارن، اے بارِ عجزس پٔرِو صلوات۔ معبودا، یِمو خیال سروری ترٛوو از سر، یِمو خیال سروری۔ تُہُنٛد وقت پرنس بارِ عجزس، بارِ عجزس۔ معبودا سپٕنۍ تاجدار لوٚبُکھ افسر، سپٕنۍ تاجدار۔ CCTV camera یُس ایجاد کوٚر، سُہ گوٚو حضرت ابراہیم سٕنٛدِ وقتہٕ۔ حضرت ابراہیم علیٰ نبینا علیہ السلام۔ چونکہ مےٚ چھَنہٕ مُژراوٕنۍ یِمَن سۭتۍ کینٛہہ، تۄہہِ چھُو سکندر اعظم سُنٛد، سکندر ذوالقرنین سُنٛد بوٗزمُت۔ مختلف روایات چھِ سکندر ذوالقرنینس متعلق۔ یِمے سکندر ذوالقرنینس ونان چھِ، یِم گٔے سکندر ذوالقرنین، تِمے چھِ ونان أمِس سکندر اعظم تہِ۔ سکندر اعظم تہِ ہسا چھُ یِہوٚے، مگر بادشاہ آسُن، یہِ چھُنہٕ کٲفی۔ سکندری حکومت، تھزر، بجر، بعض اوقات چھُ پٮ۪وان انسانس یہِ عظمت، بیٚیہِ یہِ شہرت، یہِ سلطنت، یہِ سٲرٕے بحال تھاونہٕ خٲطرٕ انسانس پانس تگہ دۄہ کرُن۔ کینٛہہ چھِ تِم یِمن خۄدا اورے چھُ پژان، یہِ چھُ خۄدایس پتۍ۔ گژھُن نہ گژھُن، آ، متقی بنُن چھُ سارنٕے پانس پتۍ۔ پرہیزگار بنُن چھُ سارنٕے پانس تام۔ ژھوٚٹ ژھوٚٹ ونہٕ بہٕ تُہنٛدِس خدمتس منٛز یِتھ پٲٹھۍ، رویہِ زٔمیٖنس منٛز، رویہِ زٔمیٖنس پٮ۪ٹھ یِم گۄڈٕنِکۍ 400 افراد چھِ، یِم 400 افراد چھِ، یِمو منٛزٕ حضرت ابراہیم علیٰ نبینا و علیہ السلام چھِ۔ یہِ CC camera کِتھ پٲٹھۍ تھوٚوُکھ؟ اما کوٚرُتھ ٲییٖنے، اما کوٚرُتھ ٲییٖنے قۄدرت جہاں آرا، لبان سر بسر اہلِ بصر بیٖنے۔ اشارن اشارن ونہٕ بہٕ، یہِ کائنات، یہِ سٲرٕے، یہِ نیچر، یہِ فطرت، یہِ طولِ عرض، یہِ ارض، یہِ عرش، لوح، کرسی، وما فیہا، یہِ چھُ۔ یہِ چھُ سُہ اکھ ٲییٖنہٕ، ییٚمہِ پٮ۪ٹھ تۄہہِ سورُے شفاف یِوان چھُ وَتہِ۔ یہِ چھا میانہِ کھۄتہٕ بہتر؟ بہٕ کیُتھ چھُس؟ بہٕ کَمہِ رفتارٕ، کَمہِ گُفتارٕ چھُس پَکان؟ یہِ تَرِ تۄہہِ وۄتھُن تہِ، بِہُن تہِ، پرٛٮ۪تھ صفا ؤنِو تُہۍ۔ مگر وَننُک مُراد چھُ مےٚ یی، یُس یہِ CC camera گۄڈٕنٮ۪تھ أمۍ سٕنٛدِ وقتہٕ بَنیو، أمۍ اوس تھوٚومُت اکھ شیٖشہٕ پننِس سرحدن نٮ۪بر، بیٛاکھ شیٖشہٕ اوسُن تھوٚومُت پننِس، کٲشِرۍ پٲٹھۍ عدالت خانس منٛز، پننِس دیوہ خانس منٛز، پننِس محل خانس منٛز، یا پننِس تتھ کمرس منٛز، یتھ کمرس منٛز یِم اکثر بیشتر بیٚہوان ٲسۍ۔ ییٚتہِ کِس شیٖشس، کمرٕ کِس، امہِ ہال کِس شیٖشس، اتھ اوس براہ راست واٹھ کتھ سۭتۍ؟ یُس أمۍ سٕنٛدِ امہِ گرٕ نٮ۪بر، کٲشِرۍ پٲٹھۍ، یُس سرحدس پٮ۪ٹھ کنہِ اوس أمۍ تھوٚومُت، یعنی امہِ شیٖشہٕ نٮ۪بر اوس بیٛاکھ سرحد۔ امیُک مطلب گوٚو یہِ، یُس امہِ نیٚبرِمہِ سرحدٕ منٛزٕ یِوان اوس تہٕ وٲرِد اوس گژھان کٔمۍ سٕنٛدِس حصس منٛز؟ بظٲہِر وۄنۍ ییٚتہِ سکندر ذوالقرنین سُنٛد، بظٲہِر وۄنۍ سکندر سُنٛد، بظٲہِر سکندر سُنٛد، سکندر ذوالقرنین۔ أمۍ کیٛاہ کوٚر؟ أمۍ اوس تھوٚومُت، أسۍ وَنو تَمہِ وقتہٕ اوس، تَمہِ وقتُک سکندر پیغمبر تہِ ٲسۍ حضرت ابراہیم علیٰ نبینا و علیہ السلام۔ یہِ گوٚو دُنیٲیی دور، یہِ سکندر ذوالقرنین، فغفور اوس، باقٕے باقٕے ٲسۍ۔ یِم گٔے دُنیٲیی ناو، مگر اصلی سکندر چھِ تِمے یِمن خۄدا پانہٕ پننہِ مشیت بنٲے۔ أمۍ سکندرن یُس یہِ شیٖشہٕ پننِس حصس منٛز تھوٚو اکھ، بیٛاکھ تھوٚوُن پننہِ اَمہِ حدوٗدٕ نٮ۪بر۔ أمِس اوس تران فِکرِ، میٲنِس مُلکس منٛز کُس آو تہٕ کُس درٛاو۔ وۄنۍ زن یی کانٛہہ اجنبی شخص، یہِ اوس ہٮ۪کان أتی کمرسٕے منٛز بِہِتھ، گرے بِہِتھ، أتھۍ پننِس اَتھ دیوہ خانسٕے منٛز یہِ کٔرِتھ کہِ آیا انجان چھا کِنہٕ زٲنۍ چھُ؟ زانان چھِنا أسۍ یہِ کِنہٕ یہِ چھُ اجنبی شخص؟ پتہٕ گوٚو یِہوٚے ماڈِفاے، پکان، پکان، پکان ووت یتھ زمانس تام، وۄنۍ ہیٚکہِ نہٕ ATM ژوٗر، وَنان یِم ATM گٔژھِنۍ ژوٗرِ، کیٛازِ چھِنہٕ گژھان؟ تَتھ ہے فان تھاوان پھِرِتھ۔ پتہٕ چھِ یِم کھالان، پتہٕ چھِ فوٹو، CCTV photo کھالان، ژٕ پھلٲنۍ، تٔمۍ سُنٛد یہِ کٔرِتھ، تٔمۍ سُنٛد دٔج گٔنٛڈِتھ کیٛاہ تام کٔرِتھ، مگر اتھ CCTVیَس تہِ تھوٚو سُہ ویکارا پیکارا وۄنۍ۔ تہٕ یہِ تھایَکھ اَمہِ مۄکھٕ وہمہ، یُس اور اَژِ، أمِس گژھِ۔ وۄنۍ ییٚتہِ چھُوا تُہۍ؟ اِنسانَس چھُ پانَس اندر ٲییٖنہٕ، سُہ چھُ ایٖمان۔ ایٖمان، ضمیٖر، یہِ ضمیٖر وَنہِ سا خیانت کرا کِنہٕ کِہیٖنۍ؟ یہِ چھُ ضمیٖرَس تام۔ ییٚمِس ضمیٖرٕے غلط آسہِ، یہِ خیانت کرِ۔ أمِس تہٕ CCTV تھاو تہٕ کیٛاہ تھاو تہٕ، أمۍ سُنٛد گۄڈٕنیُک یُس رٲے در چھُ، سُہ کُس چھُ؟ سُہ چھُ ضمیٖر۔ ییٚلہِ ضمیٖرٕے موٗد، ضمیٖرٕے شوٚنٛگ، ضمیٖرٕے شوٚنٛگ، أمِس کیٛاہ کرِ؟ أمِس تھاوتن دۄہس راتس نفرا تھاوتس سٲری، گام تھاوتس رٲچھ۔ یہِ ہیٚکہِ، أمِس چھُ ضمیٖر شۄنٛگِتھ، یہِ چھُ پانہٕ شۄنٛگِتھ۔ یِم اکھ اکھ مِصرٕ چھُ اَسہِ صرف اَمے باپتھ، یہِ اکھ اکھ ورقہ صرف اَمے باپتھ، پننِس پانس دِیِو، پننِس پانس دِیِو فِشار، آیا کتہِ چھُو، راتھ کتہِ ٲسِو، وٕنکٮ۪ن کتہِ چھِو؟ تۄہہِ ہا چھِو وٕچھان، وۄنۍ وٕچھ نہٕ مےٚ ہمساے، وۄنۍ وٕچھکھ نہٕ مےٚ ژٕ، ژٕ وٕچھکھ نہٕ مےٚ، یہِ وٕچھ نہٕ مےٚ، بیٛاکھ وٕچھ نہٕ مےٚ، مگر ہیٚرِ یُس خلائق اجمعینن ہُنٛد مٲلِک چھُ، خالق چھُ، یہِ چھُ سارنٕے۔ تَوَے چھِ أسۍ وَنان یا مطلع علی النیات۔ اے تمامن پوشیدٕ، ظٲہری تہٕ باطنی نیتن ہٕنٛدِ وٲقف کار خۄداے۔ وارٕ تھٲیزیو یاد۔ دارائے شبس سکندر سر گژھان منصور۔ وۄنۍ کیٛازِ ووٚنُن؟ یِمو خیالِ سروری ترٛوو از سر بارِ عجزس سردار۔ اگر خبر کۭژاہ لیاقت تہِ ٲسٕکھ، تِمو ووٚن ساروِیو، أسۍ زانو نہٕ کِہیٖنۍ۔ اگر خبر کۭتیاہ عٲلِم تہِ ٲسۍ، عٲبِد تہِ ٲسۍ، تِمو دوٚپ، أسۍ زانو نہٕ کِہیٖنۍ۔ ژَکہِ کیٛاہ چھُ؟ یِمو چھُ ٲییٖنہٕ وُچھمُت، یِمو چھُ سُہ شیٖشہٕ وُچھمُت۔ یِمو دوٚپ، اگر أسۍ وَنو، أسۍ چھِ یِتھۍ، أسۍ چھِ تِتھۍ، کیٛاہ پتہ سٲنۍ عمل خۄداے سٕنٛزِ بارگاہہِ منٛز قبوٗل آسیا نہ آسیا؟ تَمہِ کھۄتہٕ کیٛاہ چھُ بہتر؟ جان تہٕ بہتر گوٚو وَنُن خۄدایَس، بہٕ نہ حظ چھُس نہٕ اَتھ قٲبِل۔ ییٚلہِ خۄدایَس یورٕ وَنو، بہٕ نہ حظ چھُس نہٕ اَتھ قٲبِل کینٛہہ، خۄدا چھُ اَمہِ ضمیٖرِ پٮ۪ٹھ اِنسانَس تھوٚد تُلان تہٕ تَتھ مٔنٛزلَس واتناوان۔ یہِ چھُ پانَس تام۔ یہِ چھےٚ مِثال تِمن تہِ، کٲنٛسہِ چھِ پَرِمَژٕ ساسَن منٛز کِتابہٕ، یہِ چھُ خاموش۔ کٲنٛسہِ پٔر ڈۄڈٕے، یہِ چھُ آسان تمام دُکانہٕ پٮ۪ٹھ، تمام محلَس چھُ آسان وَہَم، کیٛازِ فلٲنۍ آو، یہِ درٛاے نہٕ وۄنۍ۔ یہِ چھُ آسان یُتھ وَہَم تھوٚومُت، نہ، ہُم چھُ پوٚرمُت، أمۍ چھُنہٕ پوٚرمُتُے یوت کینٛہہ، أمۍ چھُ سوٚرمُت، یہِ چھُ خاموش، دَپان، زانکھ حظ کینٛہہ کِہیٖنۍ نہٕ، مےٚ حظ گوٚژھ یَتھ سوالَس جواب۔ خاموشی سان دِوان سوالَس جواب تہٕ باقٕے کَتھا نہٕ کینٛہہ۔ یِمو خیالِ سروری۔ حضرت یوسف علیٰ نبینا علیہ السلام ییٚلہِ مصرُک یہِ بنیو، بظاہر وزیر خزانہٕ تہِ، ہُہ تہِ، یہِ تہِ، سورُے۔ یِم تہِ اَتہِ عہدٕ ٲسۍ، تِم کٔرِکھ سٲری حضرت یوسف علیٰ نبینا علیہ السلام۔ تَوَے ووٚنمو۔ اَتہِ اوس دستوٗر، یِم تہِ اَتہِ ٲسۍ روسا بسان، پرٛٮ۪تھ کٲنٛسہِ گرن ٲسۍ آسان تھٲومٕتۍ ژور ژور پانٛژھ پانٛژھ مُلٲزِم، یِم ٲسۍ یِمن ڈولہِ پکناوان، یِم ٲسۍ یِمن ڈولہِ پکناوان، پننٮ۪ن یِمن، یِم ٲسۍ نہٕ کہارٕے یٲتۍ کینٛہہ، بلکہِ مُلٲزِم ٲسۍ تٔمِس تنخواہ باضٲبطہٕ تٔمِس دِوان، سوارِ ووارِ چلان۔ ییٚلہِ حضرت یوسف بنیو وۄنۍ وزیرِ زراعت بنیو، وزیرِ مال بنیو، مثلاً، خزانچی تھوٚوُکھ وۄنۍ یِہوٚے، سورُے تمام۔ ییٚلہِ یور پننِس اَتھ سٲرسٕے اَتھ ریاستس، مُلکس، زٔمیٖنس، زِراعتس نظرا وظرا گُزرا کٔرِتھ آو، پتہٕ چھُ أمِس گۄڈٕنِچ لٹہِ واپس یُن مِصر۔ أمِس تہِ آیہِ یِتھَے پٲٹھۍ اَننہٕ، ہے ڈُلیا وُلیا تہٕ وارٕ تھٲیزیو یاد۔ آے یِم، یِمو تھوٚو أمِس برونٛہہ کَنہِ، دوٚپَس، جناب، تھٲیِو تشریٖف۔ دوٚپ، کَتھ؟ دوٚپُس، یَتھ پٮ۪ٹھ۔ یعنی، فہمٕے چھُ، مگر پیغمبر چھُ، یہِ چھُ وَتھ ہاوان۔ یہِ چھُنہٕ اَمہِ باپَتھ یہِ کھسہِ نار، نہ چھُ اَسہِ ہاوان وَتھ۔ پیغمبر چھُ اَمے باپتھ۔ پیغام دِنہٕ وول، یہِ چھُ یِتھَے پٲٹھۍ پیغام دِوان۔ شیٖشہٕ تہِ آسہِ ہاوان تہٕ پیغام دِوان۔ دوٚپنکھ، بہٕ چھُس نہٕ پنُن بار آمُت تُہنٛدٮ۪ن شانن پٮ۪ٹھ ترٛاونہِ کینٛہہ، بلکہِ تُہُنٛد بار چھُس آمُت پننٮ۪ن شانن پٮ۪ٹھ ہینہِ۔ پروردگار عالمین سا یاد، یی سی پسند، یی یاد آو پسند، ہُم چھِ سٲری، یعنی یِمن گرن منٛز زٕ زٕ نفر چھِ، یِم چھِ پکناوان یِمن خٲلی شانن پٮ۪ٹھ دِنہٕ حسابہٕ۔ دباوان۔ حضرت یوسف علیٰ نبینا علیہ السلام، بہٕ چھُس نہٕ اَمہِ باپتھ خۄدایَن ماموٗر کوٚرمُت کینٛہہ، بلکہِ پروردگار عالمیٖنَن چھِ مےٚ تھٲومٕژ تُہٕنٛز ذِمہٕ دٲری۔ بہٕ چھُس آمُت سُہ، یُس تۄہہِ شانَن پٮ۪ٹھ یہِ دۄگُنہٕ ذِمہٕ دٲری چھو، یہِ ہٮ۪مہٕ بہٕ وۄنۍ پنٛنٮ۪ن شانَن پٮ۪ٹھ۔ تۄہہِ والو بہٕ یِمو۔ پَنُن بار آسہٕ نہٕ بہٕ تۄہہِ پٮ۪ٹھ ترٛاونہِ کینٛہہ، بلکہِ تُہُنٛد بار آسہٕ بہٕ پنٛنٮ۪ن شانَن پٮ۪ٹھ ہیٚنہِ۔ پروردگار عالمیٖنَن تُل سُے حضرت یوسف۔ کَتہِ اوس؟ یُس بظٲہِر أتھۍ مصرٕ کِس بازرَس منٛز آو کٕننہٕ، یِہوٚے بنووُن اَتھ مصرٕ کِس علاقسٕے بنووُن بادشاہ۔ پٔرِو صلوات۔ ایمان چھُ یی، وۄنۍ اگر کتھ ونو، وۄنۍ نیرن اتھ کلپہٕ وغیرہ، بہٕ چھُس نہٕ یِمن چیٖزن کھوژان کینٛہہ۔ وۄنۍ چھُ تہِ کُس ییٚتہِ؟ 56 مُلکن منٛز چھُ تہِ کُس؟ پیغمبر سُنٛد، أمۍ سٕے پیغمبر سُنٛد پیروکار، امیر المومنین سُنٛد پیروکار اگر چھُ، سُہ چھُ اکُے فرد، سُہ چھُ آیت اللہ سید علی خامنہ ای۔ یِم وٕنکٮ۪ن ڈٔٹِتھ چھِ برابر، برسرِ پیکار تِتھَے پٲٹھۍ۔ نِندٕر زٲجمٕژ سارے بظٲہِر دَپان، آز کرن ہُہ، آز کرن یہِ، کرن کیٛاہ؟ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛدۍ یِم حقیٖقی پیروکار ہُم نہٕ کینٛہہ۔ رٮ۪برٕ کے فرمان پہ ییٚتٮ۪تھ اگر وُنۍ کٔنۍ گژھِ تہٕ سٲری ژَلن، أڑۍ ژَلن اَکہِ وَتہِ، بیٛاکھ ژَلن۔ نہ، یہِ نہٕ کینٛہہ، یِم چھِ ڈٔٹِتھ۔ سورُے کوٚرُکھ بنٛد، قۭمَتھ تہِ گِرووُکھ، پرٛٮ۪تھ کانٛہہ چیٖز۔ سُہ کُس ظُلما چھُنہٕ یُس تَتھ یِمو کوٚر؟ لوٗکن تہِ، ہُمن تہِ، یتھ تہِ، سٹاکس تہِ، نفٹی تہِ، سۄنس، کتھ، ہُتھ، یتھ، پرٛٮ۪تھ کانٛہہ چیٖز تپٲرۍ انکھ یِمن رگہٕ چٲرِتھ۔ مگر یِم روٗدۍ برابر پننِس قول فعلس پٮ۪ٹھ۔ کیازِ؟ یِم چھِ تٔتھۍ تربیتس پٮ۪ٹھ یُس یِمن تربیتن دیٖن اسلامن کٔر۔ یِم چھِ تٔتھۍ تربیت، یِم چھِ تٔتھۍ نقشہِ قدمس پٮ۪ٹھ، یتھ پٮ۪ٹھ یِمن تربیت کٔر پیغمبر اسلامن۔ یِم چھِ تٔتھۍ نقشس پٮ۪ٹھ یتھ تربیت یِمن کٔر اہل بیت اطہار علیہم الصلوۃ والسلام۔ یِم چھِ تٔتھۍ نقشہِ قدمس پٮ۪ٹھ یۄس یِمن تربیت کٔر حیدر کرار حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ اللهم صل على محمد وآل۔ کتھ چھِ صرف یِژٕے یٲژ۔ کتھ چھِ صرف یِژٕے یٲژ۔ کتھ چھِ صرف یِژٕے یٲژ۔ مےٚ چھُ ییٚتہِ بارہا کوٚرمُت عرض۔ آز کر بیٚیہِ اَکہِ لَٹہِ عرض۔ ابو الاعلیٰ مودودی، یِم چھِ اہلِ تسنن ہٕنٛدۍ، یعنی مقدس شخصیت، پُر عظمت منفرد شخصیت۔ تُہۍ پٔرِو تِہُنٛد لٹریچر، تٔمۍ کیٛاہ چھُ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس یتھ نظامِ ولایت، نظامِ امامتس مُتعلق کیٛاہ چھِ تِم فرماوان۔ نہ، تِمن تہِ کوٚرُکھ سوال اَکہِ دۄہ، یعنی اگر ساروِیو بیعت کرے یزیدس، امام حسینن کیٛازِ کٔر نہٕ؟ تِمو ووٚن، دوٚپنکھ، لفظ چھُ یی، مگر الٹہٕ ؤنِو۔ اگر نہٕ امام حسینن کرے تہٕ ہُمن کتھ ٲس کرٕنۍ؟ خبر ییٚتہِ چھُوا تُہۍ؟ مےٚ چھُ پوٗرٕ یہِ، تُہۍ چھِو شۄنٛگِتھ۔ سوال کوٚرکھ، یہِ یزیدس اگر تمامو بیعت کٔر، امام حسین تہِ کٔرۍ زِ، یعنی اگر حظ نفر 70 مر ٲسۍ، 69 کٔر یزید سٕنٛز بیعت، امام حسینس تہِ پزِ یہِ کرٕنۍ۔ دوٚپنکھ، تۄہہِ نہ چھو نہٕ کتھ تٔرمٕژ فِکرِ کہِ ییٚلہِ نہٕ حسینن کرے بیعت، ہُمن کتھ ٲس کرٕنۍ۔ یعنی دیُتنکھ ہٲیِتھ کہِ اتُتھ یہِ حق چھُ، سُہ چھُ حسین علیہ السلام۔ یپٲرۍ سُہ پکہِ، یِمن 69 اوس پکُن، 69 نہٕ کینٛہہ، بلکہِ یپٲرۍ حسین پکہِ، زمانس اوس پکُن تپٲری۔ یِتھے پٲٹھۍ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمن تہِ فرمایو یی، یپٲرۍ مےٚ پتہٕ امیر المومنین پکیو، تُہۍ تہِ پٔکۍزیوس پتہٕ پتہٕ۔ تٔمۍ سُنٛدُے نائب چھُ رہبر معظم آیت اللہ خامنہ ای، یہِ چھُ ہیرے سکندری، یہِ چھُنہٕ کانٛہہ دِوان کینٛہہ۔ تمام جھکے، سپر پاورن جھکے سٲری، الا نہ اکھ ایمان۔ کٕہٕنۍ، یہِ اکھ ایمان، یہِ مرد خدا، یہِ بندے مومن، نگاہ مرد مومن سے بدل جاتی ہے تقدیر۔ تمامن ہٕنٛدِس قول فعلس منٛز آو تضاد، الا نہٕ أمِس مردِ خۄداے سٕنٛدِس۔ کیٛازِ؟ تُہۍ وٕچھِو، أمۍ ووٚن پرُس تہِ فرموو یِمو پننِس تتھ خۄدمس منٛز، دوٚپُن، بہٕ چھُس حضرت عباس علیہ الصلوۃ والسلام سٕنٛدِس سایس تل، یقیٖن تھٲیِو، کامیاب ٲسۍ تہِ أسی، کامیاب چھِ تہِ أسی، کامیاب روزو تہِ أسی۔ نعرۂ تکبیر! اللہ اکبر! دونوں ہاتھ بلند کر کے نعرۂ تکبیر! اللہ اکبر! جواب، جواب، جواب دِیِو، نعرۂ تکبیر! اللہ اکبر! نعرۂ رسالت! یا رسول اللہ! نعرۂ رسالت! یا رسول اللہ! نعرۂ حیدری! یا علی! حیدری! یا علی! تہ مست قلندر! علی علی! تہ مست قلندر! علی علی! کعبے کا گوہر! علی علی! کعبے کا گوہر! علی علی! زہرا کا شوہر! علی علی! زہرا کا شوہر! علی علی! ایک نعرہ خاص ہے! عباس ہے، عباس ہے! ایک نعرہ خاص ہے! عباس ہے، عباس ہے! اللہ اکبر! جواب، جواب، اللہ اکبر! اللہ اکبر! ایک سے بڑھ کر ایک ذلیل! امریکہ، اسرائیل! ایک سے بڑھ کر ایک ذلیل! امریکہ، اسرائیل! باپ بیٹا دونوں ذلیل! امریکہ، اسرائیل! باپ بیٹا دونوں ذلیل! امریکہ، اسرائیل! بر محمد آل محمد صلوات۔ اللہ تعالیٰ کٔرِن سانٮ۪ن بٮ۪مارن شفایہِ کاملہ عاجل عطا۔ یِم ہسپتالن منٛز بٮ۪مار، طبیب خانن منٛز، شفا خانن منٛز بٮ۪مار، اللہ تعالیٰ کٔرِن سارنٕے بٮ۪مارن، اگر یتھ محلس منٛز، یتھ گامس منٛز کانٛہہ بٮ۪مار، تِمن کٔرِن شفایہِ کاملہ عاجل عطا۔ ہدیہ محمد و آل محمد پٔرِو بلند بیٛاکھ صلوات۔ معبودا سپٕدۍ تاجدار، لوٚبُکھ افسر سپٕدۍ تاجدار۔ افسر گٔے سردارن افسر گٔے۔ یا اللہ، چانہِ حُکمہٕ نِش پرٛٮ۪تھ غٲلبا مغلوب۔ سیوٚدُے ؤنِو، دارا دربار شوٗبہِ ہے یِمن دارا۔ گۄڈٕ پٮ۪ٹھَے وَنان، خۄدایَس سِکندری ییٚژھِو بخشُن۔ ہے، وۄنۍ تھوٚک ٲس وَنان۔ نَتہٕ چھےٚ مےٚ پَتہ، تۄہہِ چھو مَرثین 600-700 پٮ۪ٹھ نظر۔ مےٚ پَتہ چھِ۔ زیادَے آسیو۔ کیٛازِ ییٚتہِ پرٛتہٕ پرٛتہٕ آسان چھُ، اللہ تعالیٰ دِنو توفیٖق۔ اللہ تعالیٰ یِم نٔے نٔے، ہُمن ترٛٮ۪ن نہ، یِم پٔتۍ کِنۍ ژور پانٛژھ چھِ صرف اَسان۔ صرف اَسان۔ یا وۄنۍ چھُنہٕ ییٚتہِ اویس قادری صٲب، سُہ وَنہِ ہے یِمن پننہِ زبانہِ منٛز، سُہ کیٛاہ چھُ یِمن وَنان۔ تہٕ یِتھٮ۪ن یِم پٔتۍ کِنۍ اَسان چھِ۔ مےٚ تَگہِ نہٕ تِتھ پٲٹھۍ تِہِنٛز سُہ لاینہِ وَنُن، تِمن چھُ اللہ تعالیٰ ہن سُہ پَنُن سُہ اَکھ یہِ دیُتمُت۔ تہٕ خٲر، یِم نٔے تُہۍ ہیٚچھان چھِو، اللہ تعالیٰ کٔرِنو تۄہہِ اَتھ مقصدس منٛز کامیاب۔ یہِ چھُ بہتریٖن چیٖز چھُ یہِ، اگر أتھۍ سۭتۍ روٗزِو، یہِ چھُ واریاہ اَصٕل چیٖز۔ تہٕ مگر با ادب، مدبر اندازس منٛز، تہٕ پرٛٮ۪تھ أکِس گژھِ فخر تہِ گژھُن، نہ، یِم چھِ کٲم کران۔ کمہِ رنگہٕ اوسکھ تھرٕ تھرٕ؟ یِم اتقیا چھِ، متقی، پرہیزگار، عرفا چھِ، اگر چھِ یہِ اصلی چھُ یہِ پیغمبرن کُن، اصلی چھُ یہِ اولیاہن کُن، اصلی چھُ یہِ سانٮ۪ن امامن کُن۔ کیازِ تِژھ عبادت کٔر نہٕ کٲنٛسہِ، تِژھ ریاضت کٔر نہٕ کٲنٛسہِ، تِتھۍ عٲبِد ٲسۍ نہٕ، متقی ٲسۍ نہٕ، تور کوٚت واتُن؟ تِمن نمان کمان، یورٕ چھُ عٲرفن کُن اشارٕ، تِمن متقیٖنن، یِمن کمرس گوٚو خم عبادت تہٕ سجدٕ کران کران رکوعس منٛز۔ تِمن نمان کمان گٔیکھ تھرے، کمہِ رنگہٕ ٲسٕکھ تھرٕ تھرے۔ مگر مےٚ کوٚر عرض، اصلی چھُ اشارٕ امام زین العابدین، اصلی چھُ اشارٕ حضرت امیر المومنین، اصلی چھُ اشارٕ جناب فاطمہ زہرا سلام۔ کیازِ؟ کمہِ رنگہٕ ٲسٕکھ؟ وۄنۍ دٔپِو تُہۍ کَتھ؟ حالانکہِ یہِ گوٚژھ نہٕ درد بناوُن چھُنہٕ مےٚ وُنہِ کینٛہہ، بہٕ پَرٕ زٕ بند بیٚیہِ بس، اَمہِ پتہٕ درد مِصرا۔ جناب فاطمہ زہرا سلام اللہ علیہا چھِ اَمہِ مۄکھٕ توصیف و تعریف کران۔ دوٚپُکھ، اگر ہسا کٲنٛسہِ لوٚگمُت آسہِ، اگر ہسا، یعنی یہِ حضرت زہراہس حالت ٲس، سۄ نہ سا گژھِ نہٕ نٔر تھوٚد تُلٕنۍ۔ مگر حضرت فاطمہ زہرا سا ٲس تَمہِ باوجوٗد تیوٗت کٔرِتھ، پالو شِکست گٔژھِتھ، نٔر پھُٹرٲیِتھ، اَتھٕ پھُٹرٲیِتھ، تَمہِ پتہٕ تہِ ہسا ٲس قنوٗتس منٛز سُہ پھُٹمُت اَتھٕ تُلان خۄداے سٕنٛزِ بارگاہہِ۔ بہٕ بناوٕ سکندر بہٕ کِنہٕ سیدۃ النساء العالمین بنہِ فاطمہ؟ یہِ چھےٚ عقلٕے چھِ۔ توے یپٲرۍ وٕچھِو سکندری تھزر بجر کیٛاہ چھُ۔ ییٚتہِ چھُ ہاوان اسلامٕچ، ییٚتہِ چھُ ہاوان قرآنٕچ، ییٚتہِ چھُ ہاوان نمازٕچ سربلندی امام حسین۔ کیٛاہ؟ یا زینب، یا زینب، نمازِ شبس منٛز تھٲیزِ مےٚ۔ دِژٕن بُلندی کتھ؟ نمازِ شبس، تہجدس۔ تۄہہِ ووٚننو کٲفی چھُنہٕ نمازِ پنجگانہٕ کٲفی۔ آ، ییٚمِس خۄدا توفیٖق دِیو، جان گٔیو، اگر نمازِ شب پٔرِو۔ کیٛازِ اَتھ منٛز چھُ خۄدایَس سۭتۍ براہ راست کٔرِو خۄدایَس سۭتۍ راز و نیاز۔ ؤلِو، مۄخصر مۄخصرٕے کرو، بہٕ یہِ اکھ کتھ، بس بہٕ کرٕ نہٕ پرن زیادٕ کینٛہہ۔ پروار چھُ طوقِ بندگی، پرٛٮ۪تھ بندس چھُ طوقِ بندگی۔ بندس چھا گُزارنے؟ بندگی نِش کٲنٛسہِ تہِ بندس چھا طوقِ بندگی داغ، یاد تھٲیِو، رسول اللہ مہرِ نبوت، رسول اللہ سٕنٛز ذمہٕ دٲری، رسول اللہ صلی اللہ علیہ وآلہ وسلم یہِ بہتریٖن ذمہٕ دٲری کِتھ پٲٹھۍ دِژٕن، کِتھ پٲٹھۍ دِژٕن انجام؟ توے ونان منشی صفدر علی فرماوان، تمی کفرٕکۍ ظلمات آبِ حیات، تمی کفرٕکۍ ظلمات آشکار اسلامُک کوٚرن۔ ییٚتہِ اکھ بٔڑ تس دی اختیار، یکسر تس دی اختیار۔ اللہ تعالیٰ کٔرِنو یہِ زیارت قبوٗل۔ پیغمبر اسلام صلی اللہ علیہ وسلم یہِ ذمہٕ دٲری بطریق احسن انجام دِتھ کوٚرُن حوالہٕ مولائے کائنات حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ امہِ پتہٕ پوٚک یہِ سلسلہٕ، سلسلہٕ در سلسلہٕ کوٚت تام؟ تا حضرت امام حجت، امام زمان۔ یِمو مون نہٕ اَسہِ گوٚژھ ہُہ چیٖز گوٚژھ، یہِ چیٖز گوٚژھ، بلکہِ پروردگار عالمیٖنن فرمونہٕ، یہِ سورُے چھُ تُہنٛدے باپتھ۔ البتہ یہِ دِمہٕ بہٕ تِمن، یِم تۄہہِ اطاعت کرن، یِم تۄہہِ اطاعت کرن، یِم تۄہہِ اطاعت کرن۔ کووِڈ گوٚو تہٕ مرثین گٔے بین۔ رہبر معظمن اننٲے ذٲکِر، بیٚہنٲیِن نوحہ خوان، 2.5 گٲنٛٹن بیوٗٹھ کُنسٕے زٔنِس کمرس منٛز۔ 2.5 گٲنٛٹن، 2 گٲنٛٹہٕ۔ پتہٕ ییٚلہِ سوال کوٚر، کٲنٛسہِ، سُہ نیری نہٕ بازر۔ رہبرس یِم سوال گٔے، رہبرن کیٛاہ فرموو؟ دوٚپُن، یتھ کائناتس اگر نظر چھِ، بس، یتھ چھِ نظر پیغمبر سٕنٛدِ گرٕچ، یتھ چھِ سٲرٕے حفاظت خۄدایس، پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم۔ مگر یتھ سورُے یُس یتھ نظامس، یُس یہِ درہم برہم گژھنہٕ نِش بچاوان چھُ، سُہ چھُ نظامِ مصطفیٰ، نظامِ ولایتِ علی ابن ابی طالب علیہ السلام۔ اتھ منٛز چھُ امتیاز، اتھ منٛز یِمو ناوو منٛز چھُ امتیاز ذکرِ سید شہداء علیہ السلام۔ پتہٕ ٲسۍ رُمال ہٮ۪تھ روزان، گٲنٛٹس 2 گٲنٛٹن ٲسۍ پتہٕ ودان امام حسینس۔ تھزر بجر یِوان بوزان نیران، یِوان بوزان۔ گویا پتہٕ فرمونکھ، دوٚپنکھ، دامان رٔٹِو سید الشہداء سُنٛد۔ اگر امام حسین دامان رٔٹِو، فلاح لٔبِو، ییٚتہِ تہِ چھُو کامیاب۔ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس دامانس کٔرِو تھپھ۔ کیازِ؟ فرمونکھ، دوٚپنکھ، یِم تۄہہِ وٕنکٮ۪ن بظٲہِر مُشکِلات یِوان چھُو، یِم چھِنہٕ امام حسین نیو مُشکِلاتو منٛزٕ، یعنی یہِ چھُنہٕ تَتہِ مُجرمٕے۔ یِم تۄہہِ مُشکِل پٮ۪وان چھُو، امام حسینس پیٚیہِ تِم مُشکِل۔ وۄنۍ اوس نہ یہِ میون چشمن ہُنٛد گاش وَنان، تۄہہِ بوٗزوٕ نا؟ بوٚڑ ظُلُم یُس امام حسین صحرائے کربلاہس منٛز گوٚو، تہٕ تُہۍ ؤنِو، أسۍ ووتوٕ وۄنۍ یوٗت کال مرثی پران۔ تۄہہِ کوٚروٕ نا وۄنۍ میٲنۍ عزیٖزن، بٲے میٲنۍ پرِ نا تۄہہِ مرثی؟ تۄہہِ بوٗزوٕ نا کِہیٖنۍ؟ بوٚڑ، بوٚڑ یُس نیزٕ امام حسینس آو صحرائے کربلاہس منٛز، حدیث چھِ، روایت چھِ۔ یِم سٲیِل تہِ گٔے حضرت سید شہداء دروازس پٮ۪ٹھ، تِمن پیوٚو نہٕ دروازس ٹھُک ٹھُک کرُن، نہ، تِمن پیوٚو نہٕ ٹھُک ٹھُک دروازس کرُن کینٛہہ۔ یا تہِ ٲسۍ دروازس پٮ۪ٹھ گژھان، امام حسین اوس أنٛدرٕ کنہِ غلامس ونان، نیر گژھ دِتھ، یُتھ نہٕ أمِس منٛگنہٕ پیٚیہِ، أمِس گژھِ نہٕ پیوٚن منٛگُن کینٛہہ۔ کیازِ؟ اگر یہِ منٛگہِ، خبر یہِ ما منٛدٕ چھِ۔ اگر أسۍ دِموس، خبر عٲرق ما وسٮ۪س۔ مگر امام حسین گوٚو یورے علی اصغر ہٮ۪تھ منٛگنہِ۔ سُہ گوٚو یورے منٛگنہِ۔ یُس بوٚڑ تیٖر امام حسینس آو، سُہ اوس نہٕ علی اصغرس تیٖر یُن، بلکہِ بوٚڑ تیٖر اوس علی اصغر کڑُن۔ تیٖر یُن اوس نہٕ تیٖر، یہِ اوس نہٕ زخم کینٛہہ۔ زخم اوس یہِ، یِمن مۄکلے ضمیٖر، موٗدۍ ییٖتۍ۔ یِمن گٔیا ییٖژ اِنسٲنیت نابوٗد کہِ یِمو کڑنووُس بہٕ یہِ معصوٗم۔ یہِ اوس وعدَے خۄدا، وعدَے الہی۔ دوٚپُن، اَتہِ آسہِ کانٛہہ نتہٕ کانٛہہ، کٲنٛسہِ ما یی عار۔ مگر یُس وۄنۍ اَمہِ پتہٕ یُس نٲزٕ امام حسینس آو، سُہ آسہِ یہِ، ییٚلہِ ہُمو بڑِ بڑِ اوٚسُس اور۔ یعنی تَمیُک مطلب کیٛاہ گوٚو؟ گیوٗلہس، تھپہِ کوٚرہس۔ عزادارو، امام حسینن ووٚنُکھ، دیٖنہٕ باپتھ کرٕ بہٕ یہِ تہِ برداشت۔ اے، بہٕ رٹہٕ دیٖنہٕ باپتھ یہِ تہِ، مےٚ نہ چھُنہٕ کِہیٖنۍ۔ بہٕ کرٕ دیٖنہِ اسلام باپتھ یہِ تہِ، بہٕ کرٕ بٔڑِ ببنہِ دیٖنہٕ باپتھ یہِ، بہٕ کرٕ دٮ۪دِ ہِنٛدِ باپتھ یہِ تہِ، بہٕ کرٕ پرٛٮ۪تھ کانٛہہ چیٖز، پرٛٮ۪تھ کانٛہہ چیٖز، پرٛٮ۪تھ کانٛہہ چیٖز۔ ترٛتھ تُہی ؤنِو، اگر حٲضِر چھِو، أکِس جملس دِیِو جواب۔ مےٚ چھُنہٕ تُہُنٛد نہ تھوٚد وۄتھُن ضروٗرت چھُنہٕ کینٛہہ۔ مےٚ چھَنہٕ نتہٕ خۄدا وارٕ تُل ہٮ۪متھ کینٛہہ۔ أکِس جملس ؤنِو جواب۔ ییٚلہِ خیمہٕ نار گوٚو، ییٚلہِ خیمہٕ نار گوٚو، اکھ اَکہِ اَندٕ، بیٛاکھ بیٚکہِ اَندٕ، اکھ اَکہِ اَندٕ، بیٛاکھ بیٚکہِ اَندٕ، جناب زینبس آیہِ معصوم برونٛہہ کُن۔ اگر تۄہہِ فِکرِ تریو، مےٚ چھُنہٕ باسان گۄڈٕ تۄہہِ تریو نہٕ فِکرِ۔ کیٛازِ تُہۍ چھِو دۄہے آسان مجلسن منٛز، پتہٕ بِہِتھ وَدناو دِیِو، پتہٕ مٔنٛگِو یِمن مُسلمانن ہٕنٛدِ باپتھ دُعا، رہبر سٕنٛدِ باپتھ دُعا، ایران کہِ باپتھ دُعا۔ پانے مٔنٛگۍزیو دُعا، بہٕ منٛگہٕ نہٕ، کیٛازِ تۄہہِ چھُو نہٕ حق دُعا منٛگُن۔ ییٚلہِ یہِ معصوم اَکہِ اَندٕ ژَلان، بیٚکہِ اَندٕ یِوان، اَکہِ اَندٕ یِوان، بیٚکہِ اَندٕ یِوان، اکھ معصوم آو، یہِ آو حضرت سکینس نِش۔ دوٚپنس، تۄہے ووٚنوٕ آب واتہِ، تۄہے وَنیو آب واتہِ، وَنیو۔